زٕ نفر ژاے مسجد، یُتُے وَن تہٕ بہٕ پکناو نرسی۔ اَمہِ موٗجوٗب وَنہٕ، پانسٕے گژھٮ۪م، تُہۍ چھِو میانہِ کھۄتہٕ جان، پانسٕے گژھٮ۪م۔ کینٛہہ ما آسٮ۪م دِلس منٛز، بڈگامہِ پٮ۪ٹھ آز ذٲکِر چھُس، یہِ وسٮ۪م۔ زٕ نفر ژاے مسجدِ منٛز، اکھ اوس بدکار، اکھ اوس نیک بخت، بیٛاکھ اوس بدبخت۔ دۄنوٕیو پرِ زٕ رکعت نٮ۪ماز۔ یورٕ یُس ژاو نیک بخت، اکھ ژاو بدبخت، بیٛاکھ ژاو۔ مگر ییٚلہِ واپس درٛاے، زٕ رکعت نٮ۪ماز پرِ دۄنوٕے، یُتُے وقت گوٚو منٛزٕ، یُس یورٕ نیک بخت ژاو، یہِ درٛاو بدبخت۔ یُس بدبخت ژاو، یہِ درٛاو۔ گوٚو کیٛاہ أنٛدرٕ یُتُے کال؟ گوٚو کیٛاہ؟ دپان، یُس یہِ بدبخت گۄناہ گار اوس، یہِ بیوٗٹھ پتھر۔ یُس یہِ نیک بخت ژاو، یہِ ژاو کلہٕ تھوٚد تُلِتھ جل، کوٚرُن اللہ اکبر۔ ییٚمۍ کٔر أمِس نظر، رِکتھ لٔجِس أچھس۔ زار زار لوٚگ ودنہِ۔ اتھٕ تُلِن دوٚپُن، پروردگار، بہٕ تہِ آسہٕ ہا ییٚمۍ سُے ہیوٗ بندٕ، مےٚ تہِ تگہِ ہے یِتھَے کٔنۍ نٮ۪ماز پرٕنۍ۔ زار زار چھُ ودان، اوٚش گوٚو جٲری۔ ہُم پرِ تکبر سان نٮ۪مازس زٕ رکٲژ، ووٚتھ درٛاو۔ یہِ چھُ زار زار ودان، امہِ پتہٕ ووٚتھ نٮ۪مازن۔ پروردگارن کٔر دۄن دِلن نظر۔ اللہ اکبر۔ ییٚمِس بخشِن سٲری گۄناہ۔ یہِ درٛاو نیک بخت، ہُمِس گوٚو تکبر۔ دوٚپنس، یہِ تگہِ مےٚ والُن۔ بدبخت درٛاو۔ یا اللہ، قسم چھی فاطمہ زہراس، قسم چھی امام حسین نہِ تریشہِ دادیُک، یُس مےٚ پھِرُن چھُ۔ اسہِ تٔج نہٕ نۄم مجلس پرنہِ، اسہِ توٚگ نہٕ بِہُن۔ وٕنکٮ۪س کر بحق جناب زینب سون ناو عزادارن منٛز شٲمِل۔ مورِ فتح کرتم عطا موے۔ صلوات۔ چھے چٲنۍ درگاہ حاجات، حاجات قبلہ۔ اتھ کڑو نا نٮ۪بر۔ رحمان چھُکھ ژٕ۔ اللہ اکبر۔ چٲنۍ درگاہ قبلہ حاجات۔ پروردگار، أسۍ تہِ چھِ آمٕتۍ۔ بیٚیہِ اَکہِ لَٹہِ ؤنِو۔ چھے چٲنۍ درگاہ، تَلہٕ حض ؤنِو، حاجات قبلہ۔ چھُکھ ژٕ صلوات ؤنِو۔ کوٚرُتھ پٲدٕ یہِ عالم۔ تعظیمہ تھاوو نا کۄٹھٮ۪ن پٮ۪ٹھ۔ ژھوٚٹ ژھوٚٹ یِوان بہٕ اخلاص ہو، ییٚلہِ بہٕ ترٛاو، ژےٚ کَمہِ اخلاص۔ صلوات۔ روزدٔری چھَنا تَوَے کھٮ۪مَس کُنہِ کُنہِ جایہِ۔ تہٕ جناب زہرا تھٲوِنو یہِ پَرُن قبوٗل۔ چھِ اَتہِ فیض نِوان۔ روز ژٕ یے کۄٹھٮ۪ن پٮ۪ٹھ۔ عام خاصو سورِ عام۔ پٔرِو صلوات۔ سٲری چھِ فیض نِوان۔ بیٚیہِ وَنہٕ، سٲری نِوان فیض پروردگار سٕنٛدِس حضوٗرس منٛز۔ یُس تہِ یہِ گژھان چھُ، بیٚیہِ تہِ نۄمن دۄہن منٛز، یِمن دۄہن چھِ آسان پیاران۔ أسۍ گٔے اکھ اکہِ لیولہِ ہٕنٛدۍ، مگر یِم اسہِ نِش تھوٚد چھِ، تِم چھِ آسان پیاران نۄمن دۄہن۔ حالانکہ سٲری دۄہ چھِ خۄداے سٕنٛدۍ، مگر یتھ دۄہس پروردگار ونہِ، یہِ چھُ میون دۄہ۔ کُنہِ دۄہس ونہِ، یہِ چھُ رسوٗلِ خۄداے سُنٛد دۄہ۔ کُنہِ دۄہس چھُ ونان، یہِ چھُ تۄہہِ پنُن دۄہ۔ ہاں؟ اتھ چھِ فضیلت تہِ تِژھٕے۔ یتھ دۄہس منٛز أسۍ گُزران چھِ، از چھُ پروردگار ژھانڈان پننٮ۪ن بندن، دپان چھُکھ، تُہۍ کٔرتو اکھ یا اللہ، اکھ یا اللہ۔ تُہۍ کٔرِو اورٕ یا اللہ، بہٕ بخشو سٲری گۄناہ۔ یا اللہ، سانٮ۪ن گۄناہن کر گُزران۔ چھِ اتہِ فیض نِوان۔ تَلہٕ حض تُہۍ ؤنِو عام خاصو سوریا۔ صلوات۔ یا اللہ، بحق جناب زینب سانٮ۪ن دِلن کر نوٗر عطا۔ بُلند پرو اکھ صلوات۔ پرٕ ہا ذِکر چون صبح شام، ہٮ۪مہٕ ہان آرام۔ ؤنِو سٲری، پرٕ ہا ذِکر چون صبح۔ آسہٕ ہا پرانو وحدہ آسہٕ صلوات پرو۔ از نہ ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ ؤنتھٕے۔ پرٕ ہا ذِکر چون صبح شام، ہٮ۪مہٕ ہان آرام۔ ؤنِو تیٚلہِ، پرٕ ہا ذِکر چون۔ ہٮ۪مہٕ ہان آرام۔ وحدہ آسہٕ صلوات پرو۔ تبرکن کانٛہہ کانٛہہ مِصرٕ۔ خدا کٔرِن سون ناو ذِکر پرن والٮ۪ن منٛز محشوٗر۔ وۄنۍ وَنہٕ ناتہِ۔ ہاے، گٔے ژےٚ ترٛبو۔ اشرف انبیاء۔ از بوزٕ یوت ژٕ۔ دوسرا یُس چھُ سرورِ صلوات پرو۔ یُس چھُ امہِ بارگاہُک۔ اکے آوازِ ونو، خاندار شوٗبان، خاندار۔ ہو، ہو، ہو۔ صلوات پرو۔ یا اللہ، شفیع چھُ یِہوٚے رحمت للعالمین۔ سانٮ۪ن گۄنہن کر گُزران۔ تُہنٛدے آیہِ یلہٕ ترٛٲوزِ اسرا۔ سبحان الذی ذوالجلالہ بخشس ذوالجلال۔ اکثر وعدہ پرو۔ رسول خدا صلی اللہ علیہ وآلہ وسلم، اسہِ چھُ فخر، أسۍ چھِ اُمت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اسہِ چھِ یِتھی رہبر۔ کُس رسول خدا؟ یاد وای وُچھِ ہے بہٕ خواب۔ تَلہ ؤنِو سلیمان، حضرت سلیمان۔ پیٲرۍ زٮ۪م رژھ کھنٛڈ، ہا؟ کھٮ۪تھٕے وَنہٕ بہٕ، اَساسو، سُہ شو کَتہِ اَسا۔ صلوات۔ اگر حضرت سلیمان وُچھِ ہے عظمت جناب محمد، مشہِ ہٮ۪س چھترِ شاہی لاگہِ ہے مرواہ بردار۔ سٲری ؤنِوا مولا سٕنٛدۍ ناو، غلام خاصو، گویا غلام۔ اکھ صلوات بلند۔ مرواہ بردار لاگہِ جناب حضرت سلیمان، عظمت رسول خدا، منبرس پٮ۪ٹھ رسول اللہ، برونٛہہ کنہِ واو ہٮ۪تھ، واو کرنہٕ شوٗبہِ ہے سٲنِس نبیَس جناب محمد۔ جوش سان ؤنِو نا صلوات۔ کم از کم اگر مصرٕ رٹن نہٕ تِم، یِمن نہٕ یاد چھُ یا خستگی چھےٚ، صلوات کرُن چھُکھ نہٕ بۄکھٕ کینٛہہ۔ صلوات چھِ بارے۔ سُہ رسول اعظم، نبی محترم، سُہ رسول۔ اکھ صلوات بلند۔ یِمن چھنہٕ ہٮ۪متھٕے۔ رسول سبحانو، پیغمبر سون رسول۔ بُلند اکھ صلوات۔ مِسترٕ چھُس ونان، تمہِ پتہٕ یُس مےٚ ٲس مُژرِ پتہٕ پرنہٕ نعتِ رسوٗلِ خۄدا، ٲسٕس کرنہٕ یِمن وُٹھن کرنہٕ تُل تراو، تہٕ تتھ کیٛاہ ونہٕ بہٕ؟ چھُ أمِس پانس یوٗت یژھِ تیوٗت تُلہِ، یوٗت کم یژھِ تیوٗت نی۔ یعنی بہٕ ونہٕ، یُتھ بانہٕ آسہِ، تیوٗتاہ برٮ۪س۔ سُہ رسوٗلِ اعظم پانے گژھِ وۄتھُن۔ نبی محترم سُہ۔ دٔلیٖل مولا سٕنٛز اگر ژھۄپہٕ کٔرِو، رسوٗلِ سبحانو، پیغمبر سون رسوٗلِ۔ صلوات بلند۔ بالکل پننہِ وقتہٕ نٮ۪بر نیرٕ بہٕ۔ 5 بجے چھُم وقت، 5 منٹ ترٛاوٕ بہٕ یورٕ کِنۍ۔ کانٛہہ کانٛہہ مِصرٕ پرس ییٚتٮ۪تھ۔ ییٚلہِ کرِ معراج، تیز تیز پہم چھُ وَنُن۔ سُہ نبیَن ہُنٛد تاج ییٚلہِ۔ آے سُہ نبی ہُنٛد۔ صلوات پٔرِو۔ حضرت زہرا تھٲوِنو یہِ پرُن قبوٗل۔ خدا کٔرنو بطفیل رسوٗلِ خدا حج بیت اللہ نصیب۔ سٲری ونو نبیَن ہُنٛد تاج ییٚلہِ کرِ معراج، سُہ نبیَن ہُنٛد تاج ییٚلہِ کرِ۔ اکے آوازِ ونو، ملخ ٲسۍ توشانو پٮ۪ٹھ عرشس ملخ ٲسۍ توش۔ صلوات ؤنِو مولا سٕنٛدِ۔ توشان ٲسۍ ملک۔ ییٚلہِ معراج کوٚر رسوٗلِ، اوکُن گژھنہٕ مِصرٕ یٲتۍ وَن۔ بوٗزتو، ییٚلہِ کرِ معراج سُہ نبیَن ہُنٛد تاج۔ کیٛاہ گٔے؟ وۄنۍ برٛونٛہہ کُن۔ سُہ نبیَن ہُنٛد تاج، سُہ نبی۔ ملک ٲسۍ توشانو پٮ۪ٹھ عرشس ملک ٲسۍ۔ صلوات بلند۔ یُتھُے کوٚرُکھ دیٖدار رسوٗلِ خۄدا۔ اللہ اکبر۔ رسوٗلِ خۄدایَس خانہٕ برونٛہہ کُن۔ دوٚپُن، پروردگار، کُن شوٗبکھ پانَے، یَتھ گوٚژھُم۔ شریٖک کُس دیُتنس؟ حیدرِ۔ صلوات پرو۔ ییٚلہِ یِم زٕ رلے، شور ووت عرشس پٮ۪ٹھ۔ تمہِ پتہٕ وُچھ مےٚ تُہۍ کیُتھ صلوات پٔرِو۔ تمہِ تل ترِ پھِرِ تۄہہِ آیہِ مرثی۔ تِم ٲسۍ دپان ملک، یہِ چھُ مالک رحمتُک سریٖر، چھُس وسیع بے نظیٖر، یہِ چھُ مالک چھُس وسیع بے۔ علی شاہ مردانو، علی شاہ۔ صلوات، صلوات مولا سٕنٛدِ۔ یا اللہ، قسم چھی امیر المومنین، قسم چھی جناب رسول خدای سُنٛد۔ ریش سفید چھِ مجلس منٛز۔ بزرگ چھِ، بحق جناب زینب یِہُنٛد سایہِ تھاو بحال۔ اگر ییٚتٮ۪تھ کانٛہہ بیمار مستوراتن منٛز بیمار، قسم چھی حضرت زہرا سٕنٛدِ پہلوے مبارکُک، ییٚتھۍ وقتس منٛز کرُکھ شفایہِ کاملہ عطا۔ دوستدارن مشکل نظرن منٛز چھِم، یا اللہ، قسم چھی جناب زینب سُنٛد، تٔمِس سان سارنٕے مشکل کر آسان۔ رسول خدا ہم کلام، تاہم آیہِ آواز از طرف خدا، یا رسول اللہ، غدیر چھُ زمین پٮ۪ٹھ، تتھ چھُ وقت، ییٚتٮ۪تھ کیٛاہ کرکھ؟ صلوات پٔرِو نا۔ آس ندا یا رسول اللہ، کرُن وسیع تہٕ وزیر، وٲرِث سریٖر، کرُن وسیع۔ صلوات پرو۔ تلہٕ حض ؤنِو، حضرت امیر سپنُس فرمانو۔ حضرت امیر۔ صلوات۔ کُس مولا دۄہ کہِ دَس بہٕ دۄہ سپنا، پروردگار، بہٕ وٕچھِ ہا یہِ منبع آبُک جناب جبریٖل تُلان اَتھ۔ بہٕ وٕچھِ ہا یہِ وُزن جاے آبٕچ۔ جناب جبریٖل دعا کران، بہٕ وٕچھِ ہا منبع آبُک۔ پروردگارن کوٚرُس دعا قبوٗل، درٛاو پر بخشنس، ووت بسوے فرات، امہِ کِس ژٔکِس تل ووت۔ تھٔر تھٔر چھُ پکان، باغا وُچھُن جٔوِتھ، نوٗر وُچھُن وۄتھان، امے نوٗرٕ نوٗرٕ پوٚک۔ اتہِ وُچھُن تختا، تختا، امے پٮ۪ٹھ وُچھُن یہِ سورُے نوٗر یِوان۔ خدا کٔرِن امے نوٗرٕ سٲنۍ دِل منور۔ نداس، یا جبرائیل، کھس اتھ تختس پٮ۪ٹھ ادبہٕ سان۔ تُل پردٕ، اتھ بۄن کُن کٔرٕن نظر، اتہِ وُچھُن پنجے مبارک، امہِ مٔنٛزۍ وُچھن پانٛژھ نہرٕ جٲری گژھان۔ ییٚلہِ یہِ گوٚل وُچھُن، دِلہٕ منٛز بڑیوس شوق۔ خدا کٔرِن اسہِ تہِ نجف واتُن نصیٖب۔ بدرگاہ، بدرگاہ۔ ادٕ کرِ التجا۔ صلوات پرو۔ سٲری ؤنِو نا بزرگا، ادٕ کَرِ التجا۔ سیوٚدُے نیٖزِ تُہۍ پٔتِم کٔرِو نا ہم پٲے، سیوٚدُے ؤنِو آب۔ سپنہٕ معلوم ممبئی۔ یزال لا یزال۔ اکھ صلوات۔ اما معبودا۔ محتشم ژھوٚٹ ؤنۍ زِ چھُ کوے شخص محترم تم۔ اکھ صلوات۔ ہنا پیٲر زِ معبود کر تم محرمِ آلِ۔ صلوات۔ خدا تھٲینو یہِ پرُن قبوٗل۔ یِتھ کٔنۍ أسۍ ذاکریٖن چھِ مجلسہِ منٛز برونٛہہ کنہِ چھِم، أنٛدۍ أنٛدۍ چھِم، ییٚلہِ أسۍ تعلیٖم چھِنا کران، یِتھَے کٔنۍ چھِ کران۔ تہٕ پتہٕ ییٚژِ نہٕ کٲنٛسہِ، تتھ کیٛاہ کرٕ بہٕ؟ سُہ چھُنہٕ مےٚ تام۔ مجلسہِ منٛز چھِ واریاہ قٕسم، واریاہ قٕسم۔ یتھ مجلسہِ منٛز چھِ کشمکش، یِتھ کٔنۍ نٮ۪مازِ منٛز سورُے چھُ یاد پٮ۪وان، یِتھَے کٔنۍ چھِ عظیٖم عبادت۔ تٔمِس چھِ پنٕنۍ کٲم کرٕنۍ، سُہ یی دِلس منٛز، سُہ کرِ أمِس کینٛہہ نتہٕ کینٛہہ ڈالنٕچ کوٗشش۔ یعنی مےٚ چھُ أمۍ سٕنٛدِ کھۄتہٕ تگان۔ یہِ گوٚو اکھ ہوس۔ وۄنۍ نا مۄکلیو۔ یہِ بیٚیہِ 2 گٲنٛٹن تہِ ییٚتٮ۪تھ کِہیٖنۍ یی نہٕ۔ بیٛاکھ گوٚو پیارٕ، أمِس پھُٹٮ۪م۔ پتہٕ شیرس، مۄکلیو یہِ تہِ، کِہیٖنۍ یی نہٕ۔ بیٛاکھ گوٚو نٮ۪بر نیرِ، أمۍ کٔرۍ خۄشِک۔ حالانکہ أمۍ چھُ گٲنٛٹس آسان نعتِ رسوٗلِ خۄدا پوٚرمُت۔ أمۍ چھُ مدحِ علی مرتضیٰ۔ اگر نہٕ درد پتہٕ، مگر ییٚلہِ نٮ۪بر نیرِ، کانٛہہ وَنہِ کٲنٛسہِ، "آ، مےٚ کٔرۍ خۄشِک"، مۄکلیو۔ مۄکلیو نا أمۍ سُنٛد گٲنٛٹہٕ تہِ؟ اَکہِ کَتھِ سۭتۍ چھُ سورُے مۄکلان۔ یا اللہ، واسطہٕ چھی جناب زینب سُنٛد۔ سون ناو کر روزدارن منٛز شٲمِل حال۔ اَتھٕ تُلہِ جناب جبرائیلن۔ پروردگار، ییٚمہِ اَتھٕچ زیارت کٔرتھم نصیب، أمۍ سُنٛد دیٖدار تہِ کرتم۔ اَمہِ پتہٕ آس ندا، کۄٹھٮ۪ن پٮ۪ٹھ بیٚہِو نا تُہۍ تہِ، بُزرگن وننہٕ، یا جبرائیل، سپنُس ندا۔ صلوات، صلوات مولا سُنٛد۔ تُل پردٕ ان بجا عرض و سلامے، تُلس دِژ نیشن۔ اَمہِ پتہٕ چھُو تۄہہِ رلٲوِتھ وَنُن، تُل۔ صلوات پرو۔ رلٲوِتھ ؤنِو نا، تُل پردٕ ان بجا، سپنُس ندا۔ صلوات پٔرِو۔ تُہۍ جوان تہِ ؤنِو، یا اللہ، قسم چھِ علی مرتضیٰ سُنٛد۔ از آسہِ تۄہہِ تشنگی ذہنس منٛز۔ سپنُس نداے۔ جان میون قربان، بس وۄنۍ پٔرۍزٮ۪م نہٕ صلوات۔ از چھم نہٕ تۄہہِ وننٕچ ضروٗرت، تِکیازِ تۄہہِ آسہِ از، روزدر چھُو نا، حوضِ کوثرس پٮ۪ٹھ آسہِ علی مرتضیٰ۔ حوضِ کوثر ترٛیش چاوان، دوستدار، چیٚیِو، یہِ کیٛاہ چھُ جنت؟ زُوَندے، زُوَندے۔ سورہ بنے امام حسین ناو۔ کان دیٖزِ وۄنۍ، آ؟ حوضِ کوثرس پٮ۪ٹھ ترٛیش بٲگرا۔ دپٮ۪کھ، یہِ کیٛاہ چھُ جنت؟ یہِ چھُ وعدٕ۔ تۄہہِ چھُو ووٚنمُت حسینس، میٲنِس لولہٕ گوٚبرس، چیٚیِو ترٛیش۔ مگر ترٛیش پھِران کرِ کلام۔ دپٮ۪کھ، چیٚیِو تُہۍ آب۔ خدایا۔ اے واللہ، کُس دوستدار؟ دپٮ۪کھ، چیٚیِو وعدٕ، یہِ کیٛاہ جنت؟ مگر میانٮ۪ن کورٮ۪ن بنیو نہٕ ژتجی۔ علی مرتضیٰ ونہِ نا، جناب زینبس نا دیُتہم ناو۔ علی مرتضیٰ سٕنٛدِ پوٚترٕ دا۔ بوٗزِتھ امرِ ربِ جلیل تعمیل فوراً۔ خدایا، آ بزرگن، اَسہِ چھُم اوٚش جٲری۔ آ خدایا، دپوس یا مولا، سُہ اوس امیر المومنین، عالمُک امام، بس۔ محبو، روزدارو، ہا خدایا، یاد أنۍزیون کربلہُک روزدار۔ اَسہِ چھُ افطار وُنۍ، ہا؟ سٲری غذا، تریش آسہِ برونٛہہ کنہِ۔ جان سون فدا جناب زینبس، جان سون فدا امام حسینس۔ ہا، یِمن افطار خدایا۔ بوٗزِتھ یہِ خبر سیٖنہٕ وٲیِو نا۔ آیم تاب۔ اے تُلِو نا نارِ مالہٕ نا۔ آ خدایا، تُہۍ دٲرِو وۄنۍ ؤنِو نا خاک، مَلہٕ نا خاک، خاک، مَلہٕ نا۔ ہے دَپان بہٕ مَلہٕ سوٗر۔ کیٛازِ؟ یاد سُہ کربلہُک کانٛہہ تہِ آب۔ کوے وولا چھا مجلس منٛز؟ زوارا چھا ییٚتِس؟ دِمہٕ نا چاکا بہٕ دِمہٕ۔ ہے، تۄہہِ ہا کوٚروٕ نظر امام حسینس۔ پتھر بِہتھٕے ونو، پتھر بِہتھٕے ونو۔ دپان بہٕ ژٹہٕ شام۔ سٲری مرثی ما ون؟ آ، افطار کز بنیون؟ امام حسین درٛاو میدان۔ دوٚپنَکھ، خطا، اگر تُہُنٛد قول، أسۍ کرو افطار، أسۍ چمو تریش، أسۍ کرو جنگ، مگر ییٚمۍ شیٖر خوارُن کیٛاہ کوٚر؟ امام حسین تریشہِ دود۔ سُہ ریش چھُ دوٚپُکھ دِیِو نا۔ اوس کران زادو۔ آخر یُتُے ہا بَر بابا۔ سُہ ریش چھُ یُس بیمار آسہِ، یَس کربلا شوق آسہِ گژھُن، اوس کران مےٚ ہوو کیٛاہ بن جگر زور دِتُم تریشا۔ یِہِنٛدِ خٲطرٕ سورُے پٲدٕ گوٚو۔ امام حسین آو۔ ییٚلہِ یہِ ووٚن حسینس، یا حسین، ژےٚ بابہٕ مٲلۍ جناب اوسُے۔ کتہِ چھُ؟ یا حسین۔ خبر ہٮ۪تھ آبِ کوثر۔ ییٚلہِ یہِ صدا، ییٚلہِ امام حسینن یہِ بوٗز، نیزٕ دیُتُن زٔمیٖنَس۔ یِہوٚے اکھ پنوَن۔ نیزٕ دیُتُن زٔمیٖنَس۔ رۄخ کوٚرُن کربلا۔ کُنہِ وَتہِ آل واجہِ ہمنا۔